السلام علیکم۔ ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ ٹاٹھیو بچو، أسۍ ٲسۍ پران ریڈ کراس سوسایٹی۔ گوٚبرو، اَتھ مۄکلوو اَسہِ سوال تہِ کٔرِتھ تہٕ خٲلی جاے تہِ۔ ہیڈ ماستٕر صٲبَس پٮ۪ٹھ ٲس لیکھٕنۍ چِٹھۍ اَکھ تہِ، درخواست اَکھ اوس لیکھُن۔ خٲلی جایہِ مۄکلٲے اَسہِ سارے۔ وۄنۍ شیٚیِم سوال چھُ، شیٚیِمِس سوالَس منٛز لیوٗکھ اَسہِ راتھ میون دوس۔ وۄنۍ چھُ آزٕ اَسہِ لیکھُن ریڈ کراس سوسایٹی ہٕنٛز کٲم، ریڈ کراس سوسایٹی ہٕنٛز کٲم۔ ٹاٹھیو بچو، کھُلٲیِو کِتاب تہِ، بیٚیہِ کٔڑِو پَنٕنۍ نوٹ بُک تہٕ صفحہ نمبر چھُ 51، قلم تہِ کٔڑِو، لیکھِو یہِ ریڈ کراس سوسایٹی ہٕنٛز کٲم۔ اگر شیٚیِمہِ جمٲژ یِم بچہِ چھِ، تِم تہِ ہٮ۪کَن یہِ لیکھِتھ، تِم تہِ ہٮ۪کَن پَنُن نوٹ بُک کٔڑِتھ تہٕ تِم تہِ ہٮ۪کَن یہِ لیکھِتھ۔ یہِ چھُ مضموٗن۔ ریڈ کراس سوسایٹی ہٕنٛز کٲم۔ ریڈ کراس سوسایٹی ہٕنٛز کٲم۔ ریڈ کراس تنظیٖم ہٕنٛدۍ چھِ کینٛہہ خاص اصوٗل۔ اِنسٲنی قدرن رٲچھ کرٕنۍ، عالمی سطحس پٮ۪ٹھ تمام لوٗکن منٛز بٲے بٔنِتھ پٲدٕ کرُن، اِنسان سٕنٛدِس زُوَس تہٕ صحتس بچاو تہٕ عزت کرُن، اِنسانن ہٕنٛدٮ۪ن دۄکھ کم کرٕنۍ، مذہب کِس زٲژن ہٕنٛدِس تہٕ سیاست کِس ناوس پٮ۪ٹھ اِنسانن درمیان بٮ۪ن نہ ورتاوُن، پرٛٮ۪تھ انمان غٲر جانبدٲری ورتاوٕنۍ۔ اوے روٗز نہٕ ریڈ کراس سوسایٹی ہٕنٛز کٲم چھۄکہٕ لدن دود دوا کرنس تام محدوٗد۔ وۄنۍ چھِ یہِ تنظیٖم محتاجن، غریٖبن تہٕ جسمس منٛز کانٛہہ نۄقُص آسن والٮ۪ن لوٗکن تہِ مدد کران۔ بِنلٮ۪ن، سٔہلابن، نارٕ وٲرۍداتن، طوٗفان تہٕ باقی مُصیٖبتن منٛز ہٮ۪نہٕ آمتٮ۪ن لوٗکن ہٕنٛز بحٲلی تہٕ بجٲیی باپتھ چھِ یہِ تنظیٖم پرٛٮ۪تھ ساتہٕ تیار روزان تہٕ تِمن اِمداد واتناوان۔ باقی والسلام بچو۔